بادشاہس کر راضی کر۔ سانٮ۪ن عمرن برکت۔ فرموو رسول رحمتو، فرموو، موتُک تمنا مہ کٔرِو کِہیٖنۍ۔ بار بار ؤنِو رۄبس، اے رۄبا، سانہِ عمرِ کر برکت۔ وۄنۍ کٔرِو تُہۍ موتُک تمنا۔ تمیُک پرٛژھِو تُہۍ کٲنٛسہِ، ہاں؟ کینٛژن قبر چھے پوزن شیرِ، کینٛژن مالہِ قبر چھے سیاہ چاہ۔ کینٛہہ گٔے صاحبو چھانی ویرِ، کینٛہہ گٔے زیٖرِ ییٚتہِ مُراد۔ ما زانن تِمو، یِمو یہِ دام چوٚو۔ ہاں؟ اے آسن والہِ بادشاہ، اَسہِ کر نیک موت عطا۔ اَسہِ کر رضی کرم، سانہِ عمرِ کر برکت۔ اَسہِ نیک عمل کر۔ زانن تِمو یِمو موتُک پیالہٕ چوٚو۔ اے آسن والہِ بادشاہ، یِم گٔے تِمن کر مغفرت۔ سون غمخوار رسول رحمت۔ ییٚلہِ پگاہ محشرُک میدان آسہِ، ہاں؟ سٲری آسن النفسی النفسی کران۔ سٲری پیغمبر ژلن۔ وَنان، "اے اُمتو، أسۍ کیٛاہ کرو؟ أسۍ چھِ وٕنکیٚنَس کران النفسی۔" سٲری پیغمبر ژلن۔ دوران دوران واتن، وَنان، "یہِ چھُ فلٲنۍ جایہِ، ہاں، سید احمد مجتبیٰ محمد رسول اللہ صلی اللہ علیہ وسلم۔" یِم آسن، "اللہم اغفر لامتی۔" مےٚ تیٖژاہ لژھ آسہِ کھٔژمٕژ، یہِ نعش شریف آسہِ نٮ۪صٕف گوٚمُت لژھِ اندر۔ ایا ژٕ چھُکھا نافرمان نبی سُنٛد؟ شُمار نبی چھُنہٕ کِہیٖنۍ۔ حیاتاً نبی، حیات چھِ وَنان، یَتھ جماعت بٲعثِ نجات، یِہوٚے رسول رحمت آسہِ تشریف فرما۔ سٲری وَنو پنٛنِس، یا رسول، مےٚ اوس یہِ جبریٖل امیٖن۔ اے آسن والہِ نبیا، بہٕ نہ چھُس نہٕ برداشت کران کینٛہہ، وۄنۍ تُل حظ پنُن سرِ مُبارک۔ مےٚ حظ کوٚرُے سٲرسٕے چٲنِس اُمتس مغفرت۔ اتی وۄتھن احمد مجتبیٰ محمد رسول اللہ، ہاں، پکان تشریف فرما آسن، کائنات کِس رۄبس کُن چھِ پتھ تہٕ نظرا، اتی چھِ پھٔلمٕژ اُمتی احمد مجتبیٰ۔ اے آسن والہِ نبیا، اَسہِ کر نظرِ کرم، اَسہِ کر نظرِ عنایت، اَسہِ کر ییٚتہِ یٲری، تَتہِ یٲری۔ چھُ کامن سینس ییٚلہِ گُزران چھُ اِنسان، چاہے ژٕ یا بہٕ یا یِم گُزرے، ہاں، تِمن تہِ اَنُن وَن ژٕ کَمہِ دِن لا الہ الا اللہ۔ لاگو کچھ نہیں الا اللہ چھُ خدا۔ ہاں، گوٚو اگرے یہِ نیرِس نہٕ، سہلٕے چھُ اَمیُک نِواے۔ پتہٕ تہِ گژھٮ۪س جناب سُراخ، اَمی لحظہٕ منٛز گژھِ سُراخ، ہاں، مدینہ منورہ تام، تتہِ آسہِ تشریف فرما احمد مجتبیٰ محمد رسول اللہ۔ وۄنۍ پچھانان چھا نہٕ یہِ؟ اگرے أمۍ پچھون، تیٚلہِ گوٚو تار تٔرۍ کھیا، تیٚلہِ گوٚو یہِ ابد ابدا جنتس منٛز۔ اگر نہٕ یہِ تارٕ توٚر، اگر نہٕ یہِ پہچانایہِ، تیٚلہِ چھُ ابد ابدا نارس منٛز۔ اے رۄبا، اَسہِ کر دیٖدارِ نبی عطا۔